حجت الاسلام والمسلمین علامہ سید باقر الموسوی، پسر ایشون آقای سید احمد الموسوی به عنوان وکیل بنده در منطقه کشمیر منصوب شده‌اند. این جانب با شناختی که از تعهد، دیانت و کفایت ایشان دارم، اطمینان کامل دارم که ایشان در انجام امور دینی، اجتماعی و رسیدگی به مشکلات مؤمنین آن منطقه نهایت تلاش و اهتمام را خواهند داشت. ان شاء الله مستعان. اتھ توکیل نامس منٛز چھُ لیکھِتھ کہِ آیت اللہ سید علی سیستانی سٕنٛدِ طرفہٕ بعد از انتقال جناب آیت اللہ علامہ سید محمد باقر الموسوی الکشمیری یِہٕنٛز وکالت تہٕ توکیلٕچ کٲم دِنۍ آیت اللہ سید محمد باقر صٲبٕنۍ فرزند ثقۃ الاسلام آقای الحاج سید احمد موسوی کشمیری صٲب۔ یِتھ کٔنۍ کہِ تِم چھِنہٕ کُنہِ تعارُفٕکۍ محتاج کینٛہہ، یِمو چھُ مولوی، مولوی عالم، مولوی فاضل کوٚرمُت۔ امہِ ورٲے چھِ یِمو ڈبل MA کوٚرمُت، MA in Arabic, MA in English، تہٕ بیٚیہِ چھُ مطالعہ تہِ، مترجم تہِ یِم، ٹرانسلیٹر تہِ روٗدمٕتۍ۔ یعنی الغرض کہِ أزکہِ پٮ۪ٹھ یُس توکیلٕکۍ امور چھِ، تِم دِن انجام سید احمد صٲب۔ تہٕ یِہنٛدِس مرحوم و مغفور بابہٕ صٲبنہِ جایہِ مسند نشین آسن أزکہِ پٮ۪ٹھ سید احمد صٲب۔ تہٕ یہِ در ٹی دیوا خان، یہِ روزِ تِتھَے کٔنۍ آباد، یِتھ کٔنۍ اَمہِ برٛونٛہہ اوس۔ انشاءاللہ کہِ مومنین یِم تُہنٛدۍ شرعی، دینی تہٕ اجتماعی مسائل ٲسۍ آسان، تُہۍ ٲسِو تِم مرحوم آیت اللہ سید محمد باقر الموسوی صٲبس نِش حل کران۔ أزکہِ پٮ۪ٹھٕ تُہۍ ہیٚکِو یِہنٛدِس فرزندس ثقۃ الاسلام جناب سید احمد الموسوی صٲبس کُن رجوع کٔرِتھ۔ تِم آسن تُہنٛد دینی تہٕ اجتماعی تہٕ باقی امورن ہٕنٛدۍ، یعنی با اجازت آیت اللہ العظمیٰ سید علی سیستانی صٲب انجام دِوان۔ امہِ ورٲے چھِ یِمن، یعنی امور حزبیہ تہٕ بیٚیہِ سہمِ امام و سہمِ ساداتُک تِتھَے کٔنۍ اجازت، یِتھ کٔنۍ یِہنٛدِس بابہٕ صٲبس اوس۔ ییٚمہِ برٛونٛہہ کہِ أسۍ پرو اکھ اجتماعاً فاتحہ، رحم الله من قرأ الفاتحة مسبوقة، صلوات على محمد وآل محمد. اللهم صل على محمد وآل محمد وعجل فرجهم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، الرحمن الرحيم، مالك يوم الدين. إياك نعبد وإياك نستعين، اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. كذلك الله ربنا، كذلك الله ربنا، كذلك الله ربنا. اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات، الأحياء منهم والأموات، اللهم بيننا وبينهم بالخيرات، إنك مجيب الدعوات، إنك على كل شيء قدير، برحمتك يا أرحم الراحمين. هدي محمد وآل محمد صلوات. یِم سٲنۍ مہمان چھِ وٕنکیٚنَس، گۄڈٕنیتھ چھِ اَسہِ نِش دفتر مقام معظم رہبری پٮ۪ٹھ یِہنٛدِ طرفہٕ وفد آمٕتۍ، سید تقی نقوی صٲب۔ گۄڈٕنیتھ کرو أسۍ فرزند جناب زہرا علیہ الصلوۃ والسلام سُنٛد تعارف۔ ہمارے ساتھ اس وقت دفتر رہبری سے، ان کی طرف سے، رہبر معظم کی طرف سے تعزیت کے لیے حجت الاسلام والمسلمین جناب سید تقی صاحب تشریف فرما ہیں۔ اور اسی کے ساتھ ساتھ الآن معنا وفد من دولة الكويت، والرئيس هذا الوفد الحاج مصطفى الكويتي، دام عزه ودام شرفه الشريف. أنا أدعو سماحة غلام مصطفى الكويتي لتقدم سماحتكم ترحيم وبعض كلام لمرحوم سيد باقر الموسوي الصفي. أهلا وسهلا بكم. بسم الله الرحمن الرحيم، والصلاة والسلام على أشرف الخلق سيد المرسلين محمد وآل بيته الطيبين الطاهرين. صل على محمد وآل محمد. السلام عليكم أيها الإخوة الأعزاء والأخوات الأعزاء. میانیو عزیز برادرو تہٕ میانیو بیٚنیو، میانہِ طرفہٕ کٔرِو سلام قبول۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ إنا لله وإنا إليه راجعون. في البداية أعزي أبناء وإخوان وشعب كشمير المؤمن بوفاة المرحوم المجاهد المخلص الذي بذل كل جهده في سبيل نشر علوم الإسلام وتشيع وأهل البيت عليهم السلام. أعزيكم جميعا. اولاً بہٕ چھُس تعزیت پیش کران اِہنٛدٮ۪ن دۄن فرزندن، اِہنٛدٮ۪ن برادرن، تمام کٲشرٮ۪ن تہٕ تمام ہندوستان کٮ۪ن لُکن، تٔمِس عالم دین سُنٛد، یِمو پنٕنۍ تمام زندگی خرچ کٔر ترویج دین اسلام تہٕ بخدمت محمد و آل محمد، تہٕ اتھ منٛز ترٛٲو نہٕ یِمو کانٛہہ تہِ سعی، مگر ہر کانٛہہ سعی کٔر یِمو کہِ دین محمد و آل محمد سُہ گژھِ لُکن تام واتُن۔ بہٕ چھُسو تۄہہِ یِمن جنابن ہُنٛد تعزیت پیش کران۔ وباسم المؤمنين والمؤمنات في دولة الكويت، أنقل لكم تعازيهم إليكم جميعا، ولقد تأثروا كثيرا جدا بسماع خبر وفاة المرحوم السيد محمد باقر رحمة الله عليه. تۄہہِ برونٛہہ کنہِ کرٕ بہٕ تلاوت کویت کہِ عوام طرفہٕ تعزیت نامن ہٕنٛز۔ پٔزۍ پٲٹھۍ کہِ کویت کٮ۪ن لُکن گوٚو واریاہ اثر، واریاہ اندوہ تہٕ واریاہ غم زدٕ گٔے تِم، ییٚلہِ تِمو خبر بوٗز کہِ سماحت سید باقر الموسوی الصفوی رحمۃ اللہ علیہ، تِم گٔے منتقل برحمت خدا۔ علاقتي أنا شخصيا مع هذا البيت الشريف منذ أكثر من 40 سنة. عندما كنت شاب كنت أزورهم وألتقي فيهم، وكانوا بحق أسرة كريمة مؤمنة، فرحمة الله على من توفى منهم، والله يطيل في عمر الباقين منهم. بہٕ وَنہٕ تۄہہِ پَنُن کہِ یَتھ گَرَس سۭتۍ چھِ مےٚ پٔتمٮ۪ن 40 ؤرِیَن ہُنٛد تعلُق۔ یَنہٕ پٮ۪ٹھ بہٕ جوان اوسُس، پننہِ جوٲنی پٮ۪ٹھ وُنیُک تام چھُ مُسلسل مےٚ اَتھ گَرَس سۭتۍ تعلُق۔ یِم افراد اَمہِ گَرٕ منٛزٕ رحمت حق گٔے، اللہ تعالیٰ کٔرِن تِمن مغفرت۔ یِم زِندٕ چھِ، اللہ تعالیٰ کٔرِن تِمن طولِ عمر عطا۔ من جهة سید فاضل در تشییع جنازهٔ ایشان صدها هزار، صدها هزار آمدند، کفن شد، غسل شد. اما ابا عبدالله الحسین بی‌کفن بود در کربلا. امام حسین مظلوم بود در کربلا. خوشا به حال سید بزرگوار که این ملت، این مردم مؤمن در تشییع جنازهٔ شما شرکت کردند، اما عشقشون به امام حسین، چون ایشون فرزند امام حسین بود. ییٚتہِ کٔشیٖرِ منٛز لَچھِ بٔدیو لُکو، ساسہٕ بٔدیو لُکو کوٚر یِہنٛدِس جنازس منٛز شرکت۔ تِمو کوٚر کفن دفن یِمن، یِمن میلیو مقبر، مگر واے سُہ کربلہُک غریٖب۔ ليس غريب بالكوفان والشام، بل غريب بالطف بلا كفن۔ قربان جناب حسین علیہ الصلوۃ والسلام سُنٛد، یُس کربلاہس منٛز بلا کفن و بلا دفن ٲسۍ۔ صلى الله عليك يا أبا عبد الله وعلى الأرواح التي حلت بفنائك. عليك مني سلام الله أبدا ما بقيت وبقي الليل والنهار، ولا جعله الله آخر العهد منا لزيارتكم. السلام على الحسين وعلى علي بن الحسين وعلى أولاد الحسين وعلى أصحاب الحسين وعلى أخيك أبي الفضل العباس وعلى أختك زينب حوراء وعلى جميع المستشهدين. والسلام عليكم ورحمة الله وبركاته. نستمر هذا المجلس بالمراثي باللغة الكشميرية. یوسف زوار صٲبَس چھُس بہٕ دِوان دعوت کہِ تِم پَرَن زٕ مِصرٕ، تقدیٖم کَرَن جناب حسین علیہ الصلوۃ والسلام۔ یا بیٚیہِ تہِ کانٛہہ ذٲکِر صٲب آسہِ، سُہ یی برٛونٛہہ کُن فوراً۔ اَتے پٮ۪ٹھ پٔرِو مرثی۔ صلى الله عليك يا أبا.